اور یی نا سہلاب حض، مےٚ چھُ باسان یہِ چھُ اکثر عذاب۔ اَسہِ شِکست لدن، ایمان کِنۍ شِکست لدن۔ اَسہِ کیٛاہ آزمٲیش چھِ اَسہِ؟ الا ماشاء اللہ۔ آزمٲیش چھِ مومنن اور اولیاء اللہن اور رب سٕنٛدٮ۪ن وفادارن۔ اَسہِ کیٛاہ آزمٲیش چھِ اَسہِ؟ أسۍ ہے چھِ ییٖتِس قہرس منٛز تہِ آسان، گاڑٮ۪ن ڈیکہٕ یَلہٕ ترٛٲیِتھ اور اَتھن کٔرۍ لٲگِتھ اور 10 10 پن ترٛٲیِتھ۔ ژٕ کتھ چھُکھ ونان یہِ چھِ آزمٲیش؟ ژٕ چھُکھ ودان باغ گٔے خراب، اللہ تعالیٰ کٔرِن باغن تہِ رٲچھ، مگر باغہٕ برونٛٹھ اور فصلہٕ برونٛٹھ اور ژوٗنٛٹھیو تہِ ٹنٛگو برونٛٹھ چھُ سون ایمان گوٚمُت خراب، سون کردار گوٚمُت خراب۔ بٲے نہٕ بٲے سُنٛد، یہِ چھِ پریکٹیکل حالت۔ نۄشہِ تہِ ہشہِ لڑٲے ٲسۍ پرٛٲنۍ، حالانکہ تِم تہِ آسہٕ ماجہِ کورِ۔ وۄنۍ چھِ کورِ تہِ ماجہِ لڑٲے۔ اکہِ طرفہٕ چھِ وُزمل اور گگرایہِ اور سہلاب اور سڑکہٕ چھِ برِ برِ۔ اللہ تعالیٰ کٔرِن معاف کہِ گٲنٛٹہٕ گٔژھِتھ گوٚژھ نہٕ سہلاب کھسُن۔ کُٹھٮ۪ن منٛز ژاو سہلاب، دُکانن منٛز ژاو سہلاب۔ بیٚکہِ طرفہٕ چھِ ییٖژاہ سنگ دِلی۔ وخير الهدي هدي محمد صلى الله عليه وآله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله من الشيطان الرجيم. لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. وقال الله سبحانه وتعالى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وقال النبي صلى الله عليه وآله وسلم: من صلى علي واحدة صلى الله عليه بها عشرا. وقال النبي صلى الله عليه وآله وسلم: البخيل من ذكرت عنده فلم يصل علي. حمد و ثنا، شکر تہٕ تعریف، عظمت، بجر تہٕ تھزر، بے کبریائی، اتھ چھُ لایق تہٕ مستحق اللہ ذوالجلال والاکرام، ییٚمِس ورٲے نہٕ کانٛہہ تہِ معبوٗد برحق چھُ۔ اللہ تعالیٰ ہی چھُ کائناتُک مشکل کشا تہٕ حاجت روا۔ ییٚمِس سُہ دِیہِ، تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ، اور ییٚمِس اللہ تعالیٰ نِیہِ، تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ۔ درود و سلام ٲسِن بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم اسہِ سارنٕے ہٕنٛدۍ رہبر اعظم چھِ، سٲنۍ مرشد کامل چھِ، اور یِم اللہ تعالیٰ ہن رحمت للعالمین صلی اللہ علیہ وآلہ وسلم مبعوث فرمٲے۔ یِہِنٛدۍ اَسہِ واریاہ حق چھِ، اور تِمن حقن منٛز چھُ اکھ عظیٖم تہٕ اہم حق کہِ أسۍ گژھو ذِکرِ خٲر، درود و سلام پرٕنۍ، باوٕنۍ بر ذات مبارکہ مقدسہ جناب محمد رسول اللہ صلوات اللہ تعالیٰ وسلامہ علیہ۔ آز زانو یتھ جمعہس منٛز أسۍ انشاءاللہ، اور مےٚ پیوٚو ییٚتہِ یہِ خطبہٕ پنُن تبدیل کرُن، حالات وٕچھِتھ۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ اور تٔمۍ سٕنٛدِ مہربٲنی سۭتۍ، درود و سلام بر ذات اقدس و اطہر جناب سرور کائنات، رہبر کل، خاتم الرسل، دانائے سبل، حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ کوٗتاہ ضروٗری چھُ، اتھ کۭژاہ اہمیت چھِ، اتھ کۭتیاہ فٲیدٕ چھِ بیٚیہِ۔ تُہۍ سٲری روٗزِو حساس حض۔ اللہ تعالیٰ فرمان، "ان اللہ وملائکتہ یصلون علی النبی۔" بہٕ گژھٕ نہٕ زیادٕ تمہیٖدس کُن، بہٕ یِمہٕ پننِس مطلوبس کُن۔ بے شک چھُ اللہ تعالیٰ رحمت سوزان، بیٚیہِ چھِ ملک رحمتُک دعا کران، درود و سلام پران حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ "ان اللہ وملائکتہ یصلون علی النبی۔" امام ابو العالیہ، یہِ جلیل قدر مفسر فرماوان رحمہ اللہ، فرمان اللہ تعالیٰ سُنٛد درود پرُن گوٚو اور اللہ تعالیٰ سُنٛد درود سوزُن گوٚو، اللہ تعالیٰ چھُ تِمن پٮ۪ٹھ رحمت کران نٲزِل۔ بیٚیہِ چھُ اللہ تعالیٰ تِمن تِہنٛز ذِکر کران بُلند۔ "ورفعنا لک ذکرک"، اسہِ حض کٔر تۄہہِ خٲطرٕ تٕہنٛز ذِکر بُلند، یا رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن عباس کران بیان رضی اللہ عنہما، یہِ مفسر اعظم اور امام المفسرین، فرمان اللہ تعالیٰ سٕنٛز ذِکر بُلند کرٕنۍ معنی گوٚو، ییٚتٮ۪ن اللہ تعالیٰ سُنٛد نامِ مُبارک چھُ، ییٚتٮ۪ن اللہ تعالیٰ سٕنٛز ذِکر چھِ، اشہد ان لا الہ الا اللہ، تتٮ۪ن چھُ واشہد ان محمد رسول اللہ۔ یعنی ذُکرت، تُہُنٛد ذِکر تہِ حض یی کرنہٕ، ییٚتٮ۪ن میٲنۍ ذِکر یی کرنہٕ۔ آز چھِ زانان أسۍ درود و سلام، یہِ کوٗتاہ اہم چھُ اور یہِ کوٗتاہ ضروٗری چھُ اور یہِ کِتھ کٔنۍ چھُ پرُن حض۔ ان اللہ وملائکتہ یصلون علی النبی۔ اللہ تعالیٰ فرمان، بے شک چھُ اللہ تعالیٰ درود سوزان، پنٕنۍ رحمت سوزان۔ بیٚیہِ چھِ ملک کران امہِ رحمتُک دعا۔ امام ابو العالیہ فرمان، ملکن ہُنٛد درود پرُن گوٚو، تِم چھِ اللہ تعالیٰ ہس رحمت منگان حضرت رسول اکرم صلی اللہ علیہ وسلمس خٲطرٕ۔ یا ایھا الذین آمنوا، اے ایمان والیو، امہِ پتہٕ چھُ اللہ تعالیٰ مسلمانن فرماوان، قیامتس تام یِم تہِ مومن آسن، اتھ منٛز یِن مرد تہِ، اتھ منٛز یِن خواتین تہِ، مسلمان زنہِ تہِ یِن اتھ منٛز۔ صلوا علیہ وسلموا تسلیما، تُہۍ تہِ ٲسِو درود و سلام پران بر ذات حضرت سرور کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ آیت کریمہ گٔے نٲزِل سورۃ الاحزابس منٛز، حضرت کعب بن عجرہ کران بیان رضی اللہ عنہ، صحیح بخاری کتاب التفسیر، اور امہِ آیتہِ کِس تفسیرس منٛز امام بخاری چھُ اتھ پٮ۪ٹھ باب گنڈان، باب ان اللہ وملائکتہ یصلون علی النبی۔ تُہۍ تھٲیزیو اکھ اکھ حرف یاد حض، یہِ چھِ سٲنۍ زندگی۔ نسلم علیک، صحابہ کرامو کوٚر عرض، أسۍ حض چھِ تۄہہِ پٮ۪ٹھ سلام پران، سلام چھِ تۄہہِ پٮ۪ٹھ أسۍ سوزان، مگر کیف نصلی علیک، درود کِتھ کٔنۍ پرو تۄہہِ پٮ۪ٹھ؟ یہِ کوٚر صحابہ کرامو سوال رضی اللہ عنہم اجمعین۔ نبی رحمت سرور کونین صلی اللہ علیہ وسلم فرمووُکھ، قولوا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ الفاظ چھِ مختلف حض۔ کُنہِ جایہِ چھِ ہنا فرق الفاظن منٛز۔ کُنہِ ساتہٕ فرمووُکھ، اللهم صل على محمد عبدك ورسولك كما صليت على إبراهيم، ٲخرس تام۔ کُنہِ جایہِ چھُ آمُت، اللهم صل على محمد النبي الأمي كما صليت على إبراهيم، ٲخرس تام۔ أکِس جایہِ چھُ میانیو ٹاٹھیو یہِ لفظ آمُت، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد۔ یہِ تہِ چھُ آمُت حض۔ اللہ درود و سلام سوز بر ذاتِ مبارکہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ تِہنٛدِس آلس، آل معنی گوٚو تِہنٛدِس نبوت کِس خاندانس، خاندانِ نبوتس، یِم تِہنٛدِس خاندانس منٛز مومن ٲسۍ۔ اتھ منٛز یِن تِہنٛزٕ خاندارنہِ، تِہنٛدۍ پِتٕر، تِہنٛدۍ اولاد، تِم یِن سٲری اتھ منٛز، رضی اللہ عنہم اجمعین۔ یِتھ کٔنۍ ژےٚ درود و سلام سوٗزُتھ ابراہیم علیہ السلامس بیٚیہِ تِہنٛدِس آلس، بے شک چھُکھ ژٕ تعریٖفن لایق اور ژٕ چھُکھ بُزرگ تہِ برتر۔ اللهم بارك على محمد، یہِ ووٚن مےٚ تھوڑا معنی اَمیُک حض مختصر۔ اللہ بیٚیہِ کر برکت نٲزِل جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، تِہنٛدِس آلس پٮ۪ٹھ، یِتھ کٔنۍ ژےٚ برکت کٔرٕتھ نٲزِل ابراہیم علیہ السلامس اور آلِ ابراہیمس۔ ژٕ چھُکھ تعریٖفن لایق، بیٚیہِ چھُکھ ژٕ بُزرگ تہِ برتر۔ فرمووُکھ، تُہۍ ٲسۍزیو پران، قولوا اللهم صل على محمد وعلى آل محمد، ٲخرس تام۔ اَمہِ پتہٕ وَنہٕ بہٕ تۄہہِ ہنا ژھوٚٹ تہٕ موٚٹ درود پرنس کیٛاہ عظمت چھِ، اتھ کِم فٲیدٕ چھِ، اتھ کِم برکت چھِ۔ امام ابن القیم رحمۃ اللہ علیہ، ییٚمہِ اُمتٕکۍ عظیٖم علامہ اور حکیٖم، تِمو چھِ کِتاب لیٚچھمٕژ جلاء الافہام فی الصلاۃ والسلام علی خیر الانام۔ درودس پٮ۪ٹھ چھِ بے شمار کِتاب، مگر یہِ کِتاب چھِ بے نظیٖر۔ یہِ کِتاب گژھِ لٲزم پرٕنۍ حض۔ بہتر گوٚو عربی زبانہِ منٛز، اتھ چھُ اردو تہِ آمُت، باقین زبانن منٛز تہِ ہیٚکہِ ٲسِتھ۔ امام ابن القیم رحمہ اللہ، تِم چھِ 70 فٲیدٕ کران بیان، 70 برکت کران بیان درود پرنس۔ چونکہ وٕنکیٚس ونہٕ نہٕ بہٕ تۄہہِ 70 حض، تِمن منٛز ونہٕ بہٕ تۄہہِ کینٛہہ۔ یُس اکہِ لٹہِ پرِ درود، اللهم صل على محمد وعلى آل محمد، اور مختصر پرِ صلی اللہ علیہ وسلم، علیہ الصلوۃ والسلام، یُتھ لفظ پرِ کانٛہہ، اللهم صل وسلم عليه، اللهم صل وسلم وبارك عليه، صلوات الله ربي وسلامه عليه، مختصراً پرِ۔ یُس یہِ اکہِ لٹہِ پرِ، ہیٚس تھاوس گوٚبرا، یُس یہِ اکہِ لٹہِ پرِ، اکہِ لٹہِ پرِ، راتس پٔرتن، دۄہس پٔرتن، گرِ پٔرتن، پرِ پٔرتن، حضرس منٛز پٔرتن، سفرس منٛز پٔرتن، تولان تولان پٔرتن، مینان مینان، اتھ چھنہٕ کٕہٕنۍ قٲد۔ دُکانس پٮ۪ٹھ پٔرتن، ریڈ چلاوان چلاوان پٔرتن، آفسس منٛز پٔرتن، زمیٖنس منٛز پٔرتن۔ اکہِ لٹہِ یُس درود پرِ، فرمون حضرت رسول اکرم، نبی انور، سرور کونین، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم، تِہُنٛد نامِ مبارک بوٗزُن، اَمہِ پتہٕ پوٚرُن۔ تِہُنٛد نامِ مقدس ہیٚتُن، اَمہِ پتہٕ پوٚرُن۔ تِہُنٛد نامِ گرامی لیکھُن، اَمہِ پتہٕ پوٚرُن۔ کیٛاہ حض پوٚرُن؟ اللهم صل على محمد۔ اتھ چھِ أسۍ ونان الصلاۃ الابراہیمیہ۔ اگرچہِ ابراہیمس پٮ۪ٹھ الف لام چھُنہٕ یِوان، مگر ایڈجیکٹو ییٚلہِ بناوو صفت الصلاتُک، تیٚلہِ چھُ کُنہِ ساتہٕ یِوان حض۔ یِتھ کٔنۍ کشمیر، کُنہِ ساتہٕ چھِ ونان أسۍ الکشمیر تہِ۔ چونکہ یہِ چھُ وۄنۍ گرامرُک بحث، یہِ گژھِ نہٕ زیوٗٹھ پہن۔ الصلاۃ الابراہیمیہ۔ یُس یہِ اکہِ لٹہِ پرِ اور شارٹس منٛز صلی اللہ علیہ وسلم، چاہے عادت اوسُس، چاہے عادت اوسُس نہٕ، من صلی علی واحدۃ، ییٚمۍ اکہِ لٹہِ پوٚر یہِ عظیم ذکر کٔرٕن اور یہِ عظیم درود پوٚرُن، صلی اللہ علیہ بہا عشرا، as you sow, so shall you reap. الجزاء من جنس العمل، یُتھُے ووُن تیُتھُے لوٚنُن۔ أمۍ پوٚر اکہِ لٹہِ درود، اللہ تعالیٰ چھُ أمِس 10 لٹہِ کران رحمت عطا۔ آز کیٛازِ چھُ اکثر پنُن پان اَسہِ بے سکوٗن باسان، حٲران باسان؟ اور حقیقت چھِ یہِ، اور لاجِک چھُ یہِ، دۄن ترٛٮ۪ن دۄہن پیوٚو روٗد اوترٕ پٮ۪ٹھ، زن چھُ باسان کرفی، زن چھِ أسۍ کرفیَس منٛز۔ حالانکہ بازر چھُ تِتھے کٔنۍ، کارٕبار تہِ چھُ تِتھے کٔنۍ، مکان تہِ دُکان تہِ چھِ تِتھے کٔنۍ، مگر یہِ رحمت پٮ۪تھ، رحمتہِ باران پٮ۪تھ چھِ أسۍ بے سکوٗن۔ الا ما شاء اللہ سبحانہ و تعالیٰ۔ یہِ چھِ حقیٖقت حض۔ زن چھِ أسۍ کرفیَس منٛز، زن چھُنہٕ زٔمیٖن آبٕے رٹان۔ 2 گٲنٛٹن چھُ روٗد پٮ۪وان، دریا چھِ بٔرۍ بٔرۍ اور ڈل چھِ بٔرۍ بٔرۍ۔ آز چھُنہٕ وۄنۍ ڈلن ہُنٛد ملالٕے اور دریابُک چھُنہٕ خیالٕے۔ آز چھُ یہِ خطرٕ، مےٚ کُن تھاو حٮ۪س۔ آز چھُ یہِ خوف، مےٚ گوٚژھ نہٕ کمرسٕے منٛز گژھُن سہلاب۔ گوٚو تِتی، اللہ تعالیٰ کٔرِنۍ اَسہِ مغفرت۔ بیٚیہِ دِیِن اللہ تعالیٰ اَسہِ اعمالن ہُنٛد اصلاح۔ اَکہِ طرفہٕ چھےٚ سہلابٕچ صوٗرت، دریاب چھُ گرٛٮ۪کہٕ ماران اور سڑکن پٮ۪ٹھ چھُنہٕ بنان نیرُن۔ بیٚکہِ طرفہٕ چھِ واریاہ نوجوان، واریاہ مُسلمان نوجوان، یِم ٹریکنگ ناوس پٮ۪ٹھ اور کمپیننگ ناوس پٮ۪ٹھ، یہِ اوس مُبارک حض، اگر یِتھ پٲٹھۍ کرِ، شریعت مُطابق کرِ، مگر اتھ ٹریکنگ چھُ آز دوٚیِم ناو عیٲشی۔ یہِ چھُ کۄکر پوٗتۍ زٕ ترٛےٚ تُلان، بیٚیہِ ٹماٹر تہٕ گنڈٕ، بیٚیہِ چھُ تُلان حض یہِ باجہِ حض۔ یہِ چھُ کھُلم کھُلا آسان باجہِ وایان۔ امہِ پتہٕ چھُ یہِ، یہِ چھُنہٕ اسنُک مقام میانیو ٹاٹھیو۔ گژھِ نا آسمان ناراض؟ روٗدٕ قطرس چھِ أسۍ کھوژان آز۔ یہِ چھُنہٕ روٗدس خطا، روٗد چھِ رحمت تہِ نعمت۔ اگر بہٕ روٗد کِس نعمتس پٮ۪ٹھ کرٕ کتھ، اتھ لگن کم از کم 10 جمعہ۔ یہِ چھِ سانہِ اعمال حض۔ سون عقیدٕ گوٚو خراب، سانہِ اعمال چھِ خراب، سون تولُن تہٕ مینُن چھُ خراب، سٲنۍ ریلیشن چھِ خراب، اور ساروی کھۄتہٕ بوٚڑ چیٖز، سٲنۍ دِل گٔے خراب۔ سانہِ وٲنِجہِ ڈَجہِ، الا ماشاء اللہ۔ ییٚلہِ سٲنۍ دِل گٔے خراب، اللہ تعالیٰ ہن کٔرۍ سٲنۍ کوچہِ خراب، سانہِ سڑکہٕ گٔے خراب۔ یہِ سہلاب وٕچھِتھ چھُنہٕ سون رِشتہٕ سیوٚد۔ یُتھ قہر وٕچھِتھ، اللہ تعالیٰ کٔرِن تِمن راجوری کٮ۪ن مُسلمانن مغفرت۔ یہِ تہِ بنیو تماش اور یہِ بنیو اپڈیٹ، اتھ ونان اپڈیٹ۔ یہِ خبر تہِ بنے وۄنۍ فیشن۔ الا ما رحم ربی۔ میون لۄکٹے جگر اور میون نوجوان، یہِ گوٚژھ آسُن، أمِس گٔژھ آسٕنۍ صدیق سٕنٛز صداقت اور فاروق اعظم سٕنٛز عدالت رضی اللہ عنہ اور عثمان غنی سُنٛد حیا اور علی مرتضیٰ سٕنٛز شجاعت رضی اللہ عنہ اور خالد بن ولید سٕنٛز بہادری اور بیٚیہِ ابو ہریرہ سٕنٛز روایت، عبداللہ بن عباس سُنٛد تفسیر گژھِ أمِس پتہ آسُن۔ یہِ گوٚژھ آسُن راتس پننِس مٲلکس سۭتۍ اللہ تعالیٰ زارٕ پار کران، پروردگارا، یہِ موسم بناو رحمت۔ یہِ چھُ آسان یتھ سہلابس منٛز تہِ باجہِ تہِ رباب وایان۔ اللہ تعالیٰ کٔرِن سارنٕے اصلُک ہدایت۔ بہٕ یِمہٕ واپس حض۔ یُس اکہِ لٹہِ پرِ درود، اللہ تعالیٰ کرِ أمِس 10 رحمت عطا۔ بیٚیہِ کرٮ۪س اللہ تعالیٰ 10 درجات بُلند۔ یہِ چھُ بیٚکِس حدیثس منٛز۔ امہِ برونٛٹھ یِم لفظ ٲسۍ، تِم ٲسۍ صحیح مسلمٕکۍ۔ بیٚیہِ کرِ اللہ تعالیٰ أمِس 10 درجات بُلند۔ بیٚیہِ کرٮ۪س 10 خطا معاف۔ کیٛاہ حض؟ اکہِ لٹہِ درود پرنہٕ سۭتۍ۔ میانیو ٹاٹھیو، اللہ تعالیٰ حض کریو امہِ سۭتۍ تُہنٛز غم، ہم، تفریق دوٗر۔ آز کیٛازِ چھِ سٲنۍ زندگی بنیمٕژ ٹینشن؟ اسہِ چھنہٕ رۄپین ہٕنٛز کمی، مالٕچ کمی۔ کمی اگر چھِ، سُہ چھُ سعادتٕچ، خۄش بختی ہٕنٛز۔ کمی اگر چھِ، سُہ چھُ برکتٕچ، سُہ چھُ حقیقی لذتٕچ۔ یُس یہِ میون لۄکٹے جگر چھُنہ ونان، مزہ کرے گی، یہِ لفظٕے چھُ غلط، مزہ کرے گی۔ أمۍ کتھ چھُ مزٕ تھوٚومُت ناو؟ کۄکر پوٗت تلنس۔ بہٕ چھُس نہٕ منع کران کۄکر کھٮ۪نس حض۔ تُہۍ دٔپِو وُنہِ مولوی صٲب، اَتہِ چھُنہ کھٮ۪وان حض۔ مگر طریٖقہٕ بدلیو، باڈی لینگویج بدلے۔ یہِ چھُ مزہ کرے۔ کۄکر چھُ یہِ تلان، گنڈٕ چھُ یہِ تلان ییٖتِس کالس اور ہاوان امہِ پتہٕ حض، ٹھیٖک چھُ۔ مگر نماز چھُکھ ژٕ پران؟ ژےٚ ما اللہ تعالیٰ ہن قرآنٕے نیوٗمُت؟ ژےٚ ما اللہ تعالیٰ ہن سفرٕکۍ ذِکرٕے نِمٕژ؟ ژےٚ ما ٹریکنگ کٔرۍ کٔرۍ شرمٕے نِمٕژ اللہ تعالیٰ ہن؟ ادٕ کیٛاہ حض روٗد پتہٕ؟ یہِ چھُ اکثر آرٹیفیشل۔ یہِ چھُ ویوَن 10ن خٲطرٕ اور سبسکرائبرن خٲطرٕ۔ یہِ آیہِ ضمنن کتھ ضروٗری حض۔ پانٛژھ وقت نماز چھِ فرض ایمان پتہٕ، یِم پٔرتھٕ ژےٚ اتہِ۔ چلو، سفرس منٛز پر ژٕ زٕ وقت اِکوٹے، یہِ چھُ سنت حض۔ صُبحٲے چھُے بٕتھِس دِوان تھوما، آبہٕ تھوما، دپان گایز، گایز چھُ ونان، یہِ گایز چھُ درٛامُت بیٛاکھ۔ یِمو اوور ایکٹنگو تہِ مٲرۍ أسۍ۔ دیکھ دیکھی اور ہاو باون تہِ مٲرۍ أسۍ۔ اکھ چھُ کران، بیٛاکھ تہِ چھُ یی کران۔ الا ماشاء اللہ۔ گایز، مےٚ حض دیُت آبہٕ تھوٚبا بٕتھِس۔ وضو کریتھٕ ژےٚ؟ صُبحٕکۍ اذکار پریتھٕ ژےٚ؟ ژےٚ کٔژ لٹہِ پوٚرُتھ درود صُبحٲے اور شامس؟ ژٕ چھُکھ نا سفرس منٛز تہِ اُمتی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم؟ تِم چھِ ژےٚ 24 گٲنٛٹن آیڈیل، قدمن قدمن رہبر اعظم صلی اللہ علیہ وسلم۔ تِم چھا ناوٕ خٲطرٕ حض؟ اور تِم چھا برکت خٲطرٕ حض؟ یہِ جمعہ چھا، یہِ چھا فارملٹی خٲطرٕ حض؟ یہِ چھا سٲنۍ زندگی تہِ سیلیبس؟ مےٚ کُن تھاو حٮ۪س۔ اور یہِ چھُ ببانگہِ دُہل ونان صُبحٲے۔ گایز اور برو، یہِ چھُ بیٛاکھ درٛامُت برو، برو۔ وۄنۍ گژھِ نہٕ فادرس ونُن فرا اور مدرِ ونُن مرا۔ گرِ وسان ڈنڈٕ أمِس حض، مٲلِس ماجہِ ہٕنٛدِ۔ نیٚبرٕ ہاوان چھُ یہِ۔ گایز، آز حض آو اَسہِ بڑٕ مزٕ۔ کیٛاہ دٔلیٖل، مزٕ کتھ آو ژےٚ؟ قرآن پریتھٕ ژےٚ 10 مِنٹن؟ ژےٚ کیٛاہ انقلاب آونُتھ؟ گایز، آز حض ووت اَسہِ، آز ٲسۍ أسۍ اورے رباب وول اوٚنمُت سۭتۍ۔ گٮ۪وَن وول اوس اورے اوٚنمُت سۭتۍ۔ فلٲنی بایہِ، فلٲنی بایہِ۔ بایی، وۄنۍ چھُ تھوٚمُت ناو بایی۔ بیٚیہِ حض آو بڑٕ کۄکر پوٗتِس مدٕ۔ اتھ چھُ ونان یہِ مزٕ حض۔ اور بیکٲری کۭژاہ چھِ؟ 10-15 مِنٹن چھُ یہِ بناوان أتھۍ حض۔ تلہٕ کَنہِ چھِ لیکھان أمِس کومنٹ، دپان، یہِ ہسا گوٚو لیجنڈ۔ یہِ چھُ لیجنڈ حض۔ ہے، یہِ کٔمۍ چیٖزن بنوو لیجنڈ؟ مولوی صٲبس بِچارس چھِ مظلوٗمس سواد حدٕ ویوٕز آسان زورٕ زورٕ۔ ژٕ وٕچھ حالات کیٛاہ چھِ؟ اتھ پٮ۪ن نا ترٛٹہٕ، یِن نا سہلاب۔ اتھ بیکٲری چھِ لچھِ بٔدۍ ویوٕز۔ اَمیُک معنی گوٚو اکثریت تہِ چھِ أتھۍ سۭتۍ۔ کیٛاہ وَنہِ؟ اور یی نا سہلاب حض۔ مےٚ چھُ باسان، یہِ چھُ اکثر عذاب۔ اَسہِ شِکست لدن، ایمان کِنۍ شِکست لد۔ اَسہِ کیٛاہ آزمٲیِش آسہِ؟ الا ماشاء اللہ۔ آزمٲیِش چھِ مومنن اور اولیاء اللہن اور رب سٕنٛدٮ۪ن وفادارن۔ اَسہِ کیٛاہ آزمٲیِش آسہِ؟ أسۍ ہے چھِ ییٖتِس قہرس منٛز تہِ آسان، گاڑٮ۪ن ڈیکہٕ یَلہٕ ترٛٲیِتھ اور اَتھن کٔرۍ لٲگِتھ اور 10 10 پن ترٛٲیِتھ۔ ژٕ کَتھ چھُکھ وَنان یہِ چھِ آزمٲیِش؟ ژٕ چھُکھ وَدان باغ گٔے خراب، اللہ تعالیٰ کٔرِن باغن تہِ رٲچھ، مگر باغہٕ برونٛٹھ اور فصلہٕ برونٛٹھ اور ژوٗنٛٹھیو تہِ ٹنٛگو برونٛٹھ چھُ سون ایمان گوٚمُت خراب، سون کردار گوٚمُت خراب۔ بٲے نہٕ بٲے سُنٛد، یہِ چھِ پریکٹیکل حالت۔ نۄشہِ تہِ ہشہِ لڑٲے ٲسۍ پرٛٲنۍ، حالانکہ تِم تہِ آسہٕ ماجہِ کورِ۔ وۄنۍ چھِ کورِ تہِ ماجہِ لڑٲے۔ اَکہِ طرفہٕ چھِ وُزمل اور گگرایہِ اور سہلاب اور سڑکہٕ چھِ بَرِ بَرِ۔ اللہ تعالیٰ کٔرِن معاف کہِ گٲنٛٹہٕ گٔژھِتھ گوٚژھ نہٕ سہلاب کھسُن۔ کُٹھٮ۪ن منٛز ژاو سہلاب، دُکانن منٛز ژاو سہلاب۔ بیٚکہِ طرفہٕ چھِ ییٖژاہ سنگ دِلی۔ یُس 10 لٹہِ پرِ، درود پرنس چھِ زٕ میٲنۍ عزیز تُلان اتھٕ۔ دیٖنس وٕچھِو ووٹ حض، یہِ گوٚو دیٖنس۔ تَلہٕ حض بیٚیہِ کر بار حض، کُس چھُ صُبحٲے پران 10 لٹہِ؟ کٔمِس چھُ یہِ عادت حض؟ لا الہ الا اللہ وحدہ لا شریک لہ، یُس 100 لٹہِ پرِ، أمِس پورِ نہٕ شامس تام شیطان۔ کُس حض چھُ عمل کرن وول؟ اللہ تعالیٰ نیٖزن ذِکری اَسہِ۔ اَسہِ گوٚو توفیق، ہوٗٹِنگ ہُنٛد توفیق اور ریکارڈن ہُنٛد توفیق۔ ریکارڈن وٕچھِو کۭژاہ ویوٕ چھِ، اور گٮ۪ونس تہِ بے شرمی وٕچھِو تُہۍ کۭژاہ ویوٕ چھِ۔ فرمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اذا سمعتم النداء، بہٕ یِمہٕ واپس، ییٚلہِ تُہۍ بانگ ٲسِو بوزان، فقولوا مثل ما يقول المؤذن۔ صحیح بخاری، کتاب الجمعہ، امام بخاری چھُ کتاب الجمعہس منٛز انان۔ ییٚلہِ بانگ ٲسِو بوزان، تُہۍ ٲسِو تی پران، یہِ مؤذن چھُ پران۔ اللہ اکبر۔ کۭتیاہ چھِ اتھ پٮ۪ٹھ تہِ عمل کران؟ بانگہِ وِزِ تہِ چھِ خبر کتہِ آسان أسۍ۔ بعض اہل علم چھِ ونان، اگر کانٛہہ قرآن مجید آسہِ پران، ییٖژاہ عظیٖم کتاب، بہتر گوٚو امہِ وِزِ دی بانگہِ جواب، پتہٕ کرِ بیٚیہِ تلاوت حض۔ أڑۍ چھِ بانگہِ وِزِ ونان، مسلمان حض، تلہ لٔتۍ تھاو، لٔتۍ۔ ریکارڈس ونان، تلہ لٔتۍ پہم تھاو۔ بند کرُن تہِ چھنہٕ جُرت۔ ییٖژاہ چھِ سٲنۍ پوٹینشل بنیمٕژ آز۔ أسۍ چھِنہٕ ہٮ۪کان پنُن رِنگ ٹون بدلٲیِتھ۔ مےٚ کُن تھاو حض تُہۍ۔ پنٕنۍ ٹی شرٹ یتھ یہوٗدن ہٕنٛز فوٹو چھِ آسان اور نصرانن ہٕنٛدۍ فوٹو، اور اتھ چھےٚ لیٚکہٕ آسان لیٚکھِتھ، یہِ ٹی شرٹ چھِنہٕ ہٮ۪کان بدلٲیِتھ أسۍ۔ اتھ چھِ ونان انٹلیکچُول وار۔ اتھ پٮ۪ٹھ چھُ میون تحریر اکھ تہِ حض مکمل۔ ٹی شرٹن چھُ لیکھِتھ ٹامی، ہونہِ بچن ہٕنٛدۍ ناو۔ ژٕ کیٛاہ بدلاوکھ قومس؟ ژٕ چھُکھ نہٕ ٹی شرٹ ہٮ۪کان بدلٲیِتھ۔ أکِس پننِس بچس ووٚن مےٚ، پننِس سٹوٗڈنٹس، دوٚپمَس، "ژٕ کر پٮ۪ٹھ بنیومُت موٚکُر بچہٕ؟" "موٚکُر؟ بہٕ کتہِ چھُس موٚکُر حض؟" "ژےٚ چھُے لیوٚکھمُت I am bad boy, I am bad boy." ژٕ اوسُکھ I am a right boy اور I am clean boy اور I am son of Abu Bakr اور عمر اور عثمان اور علی۔ ژےٚ تھوٚو سیٖنس پٮ۪ٹھ۔ یہ ہنسنے کی باتیں نہیں ہیں۔ یہِ چھُ لمحے فکری اکھ سانہِ خٲطرٕ گوٚبرا۔ چٲنۍ وردی آیہِ بدلاونہٕ، چٲنۍ ٹی شرٹ آیہِ بدلاونہٕ۔ کورِ لوگ بٲے سُنٛد ٹراوزر، یتھ لعنت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بٲے لوگ بیٚنہِ ہُنٛد ٹاپس۔ یہِ چھا معموٗلی ٹاپس لاگُن؟ لعن اللہ المتشبہین من الرجال بالنساء، اتھ چھےٚ لعنت حض۔ ییٖتِس کالس یہِ ٹاپس لٲگِتھ آسی ژےٚ۔ أمِس دپان، بایا، بُزرگا، یہِ کیٛاہ لوگمُت؟ دپان، مےٚ حض چھُ شوق۔ ژےٚ روٗدے وۄنۍ ٹاپسن ہُنٛد شوق؟ شوق گوٚژھ آسُن قرآنِ کریٖم چہِ تلاوتُک۔ شوق گوٚژھ آسُن أکِس بیٚکِس پلزنُک۔ شوق گوٚژھ آسُن، بہٕ گوٚژھُس بنُن اکھ یوٗنیٖک ڈاکٹر، بہٕ پلزٕ ہا أکِس بیٚکِس۔ شوق گوٚژھ آسُن، بہٕ گوٚژھُس اکھ عظیٖم انجینئر بنُن، بہٕ کرٕ ہا عظیٖم تعمیٖر۔ شوق تہٕ ذوق گوٚژھ آسُن، بہٕ گوٚژھُس امام بخاری اور امام مسلم بنُن۔ یہِ گوٚژھ شوق آسُن۔ شوق گوٚژھ آسُن، بہٕ کرٕ ہا نہٕ نقل، مےٚ کرٕہن نقل۔ ہاوس بوٹس کھسُن، جہازن کھسُن چھُنہٕ کمال۔ میٲنِس ہاوس بوٹس گوٚژھ کانٛہہ کھسُن۔ بہٕ کرٕ ہا کانٛہہ انوینشن، بہٕ دِمہٕ ہا بارسس کانٛہہ ٹیکنالوجی۔ یہِ سٲرٕے وراثت ٲس سٲنۍ۔ أسۍ کٕمن حالہِ حٲرانٮ۪ن سۭتۍ لٔگۍ؟ أسۍ کٕمن تبٲہین سۭتۍ لٔگۍ؟ شٮ۪ن دۄہن چھُ آسان یہِ کۄکر رنان پہاڑس پٮ۪ٹھ۔ گایز، بہٕ چھُس کۄکر رنان۔ اور ممی چھَس وَنان، "لگے ہا بلاے، ژٕ کیُتھ کۄکُر رنان؟" چلو، مانو کۄکُر رنُن تہِ گوٚو ٹھیٖک حض۔ ییٖتِس کالس یہِ چھُنہ اتھ پہاڑس پٮ۪ٹھ بیکار حض، تیٖتِس کالس آسہِ أمۍ غٲرن ساینس دانن کۭژاہ محنت کٔرمٕژ۔ بہٕ اوسُس أکِس جایہِ پران، أکِس غٲرس درٛاو کینسر حض۔ أمۍ تُج بیڈٕ پٮ۪ٹھ دور۔ أمِس دوٚپُس، "ژےٚ کوٚت گژھُن؟" دوٚپُن، "مےٚ چھُ وقت کم۔ اَسہِ چھُ زُکام آسان، أسۍ چھِ پٮ۪تھ گژھان أتی۔ دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھٕے کینٛہہ۔" أسۍ چھِ أمِس گۄڈٕ زِندَے ماران بِچارَس۔ أسۍ چھِ خبرِ وٲلۍ تہِ گژھان أمِس، "ژٕ مَرَکھ وٕنۍ، ژٕ چھُکھ ختم گوٚمُت۔" 60 کِتابَن کوٚر أمۍ ٹرانسلیشن أکِس ؤرِیَس۔ 60 کِتابَن۔ ژٕ چھُکھ آسان دۄہس راتس پنٕنۍ لایکس گٔنٛزراوان، مےٚ کیٛاہ ووٚن خلقو؟ کتھ بیکٲری سۭتۍ چھِ أسۍ؟ ژٹنہِ چھِ بناوان أسۍ 20-20 مِنٹن ژٹنہِ، اتھ پٮ۪ٹھ چھِ ویڈیو حض۔ تُہۍ شُرۍ کتہِ چھِ اکثر؟ اسہِ کوٚت بزنس مین گوٚژھ نہٕ آسُن کانٛہہ، اسہِ کوٚت کارٕبٲری گوٚژھ نہٕ آسُن کانٛہہ، اسہِ کوٚت ڈاکٹر تہٕ انجینئر گوٚژھ نہٕ آسُن کانٛہہ، اسہِ کوٚت عٲلم تہٕ محدث گوٚژھ نہٕ آسُن کانٛہہ۔ مےٚ چھُ باسان اسہِ کوٚت جوکرٕے چھُنہٕ کانٛہہ اسہِ وٕنکیٚس، الا ماشاء اللہ۔ فرمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ بانگ ٲسِو بوزان، کیٛاہ جواب دِمو أسۍ رسول اکرم صلی اللہ علیہ وسلمس؟ اے، مےٚ کوٚر چانہِ خٲطرٕ یوٗتاہ بزبانِ حال، ژےٚ چھے نا فرصت بانگہِ جواب دِنس؟ ثم صلوا علی، امہِ پتہٕ ٲسۍزیو مےٚ پٮ۪ٹھ درود پران۔ ثم سلوا اللہ لی الوسیلہ، امہِ پتہٕ ٲسۍزیو پران دعا، اللہم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسیلہ۔ وسیلہ آسہِ جنتس منٛز اکھ بوٚڑ مقام۔ آت محمدا الوسیلہ والفضیلہ وابعثه مقاما محمودا الذی وعدتہ۔ أکِس جایہِ چھُ اشہد ان لا الہ الا اللہ وان محمدا رسول اللہ، رضیت باللہ ربا۔ کۭتیاہ مسلمان چھِ یہِ پران؟ رسول اکرم صلی اللہ علیہ وسلمو فرمو، یُس یہِ پرِ، میٲنۍ شفاعت گژھِ تٔمِس پٮ۪ٹھ وٲجِب۔ امہِ پتہٕ گژھٕ بہٕ تھوڑا، وقتٕچ چھِ قلت حض۔ کتٮ۪ن کتٮ۪ن گژھِ خصوٗصاً درود پرُن؟ ہمیشہِ گژھِ پرُن، مگر خاص تر کتٮ۪ن کتٮ۪ن؟ مسجد اژنہٕ وِزِ، بسم اللہ، الصلاة والسلام علی رسول اللہ، اللہم افتح لی ابواب رحمتک۔ ییٚلہِ حض مٔشِتھ گژھِ، نیرنہٕ وِزِ، بسم اللہ، الصلاة والسلام علی رسول اللہ، اللہم انی اسألک من فضلک۔ بیٚیہِ تہِ چھِ کینٛہہ دعا ثٲبت مسجد ہٕنٛدۍ۔ جنازس منٛز، جنازٕ وسیہِ نہٕ نکھٕ توٚتام، اکھ تکبیٖر پتہٕ، سورۃ الفاتحہ پتہٕ۔ بخاری کتاب الجنائزس منٛز چھُ، عبداللہ بن عباسن پوٚر بڑِ سورہ فاتحہ۔ امہِ پتہٕ فرمووُکھ، مےٚ پوٚر یہِ امہِ موٗجوٗب، بڑٕ تہِ پوٚرُم، لٔتۍ تہِ ہٮ۪کو پٔرِتھ۔ سورہ فاتحہ پوٚرُم بیٚیہِ، لِتَعْلَمُوا أَنَّهَا سُنَّةٌ، تاکہِ تۄہہِ لگہِ پتہ یہِ چھُ سُنّہ، یہِ چھُ سُنت حض۔ صحابی ییٚلہِ ونہِ نا سُنت، امیُک معنی گوٚو یہِ چھُ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد سُنت۔ دوٚیمِس تکبیٖرس منٛز درود پرُن حض۔ تشہدس منٛز خصوٗصی فرمووُکھ، لِیُصَلِّ عَلَى النَّبِی، یہِ چھُ رُکُن حض۔ اگر نہٕ نمازِ منٛز درود پرِ کانٛہہ، درود ابراہیم، نمازِ وسٮ۪س نکھٕ، نماز چھس واپس۔ یہِ چھِ عظمت اور ویلیو درود پرنس۔ اگر کانٛہہ مٔنٛزمِس تشہدس تہِ پرِ، مٔنٛزمِس، بہتر تہٕ افضل چھُ۔ ترٛےٚ رکعت چھِ نماز، ژور رکعت چھِ نماز، منٛز باغ حض۔ سنن نسائیس منٛز چھُ صحیح حدیث، اکہِ دۄہ پرِ تِمو نو رکعت وتر۔ ٲٹھمِس منٛز بیٖٹھۍ تِم اور ٲٹھمِس منٛز پوٚر تِمو درود حض۔ مٔنٛزمِس منٛز تہِ ہٮ۪کو پٔرِتھ۔ بعض چھِ ونان نماز گژھِ مکروہ اگر مٔنٛزمِس پرِ کانٛہہ، مگر أسۍ چھِ ونان اگر مٔنٛزمِس منٛز تہِ پوٚرُو درود، افضل تہٕ بہتر چھُ۔ مےٚ کُن تھاو حض ٹاٹھہِ اکھ زٕ منٹ۔ بعض اہل علم چھِ ونان اگر ساسہِ لٹہِ تِہُنٛد نامِ مبارک بوزو، ہٮ۪مو تہٕ لیکھو، اگر اکہِ لٹہِ پرِ کانٛہہ درود، کٲفی چھُس۔ مگر أسۍ چھِ ونان، بہٕ چھُس ونان، منہج سلف چھُ ونان، اگر ساسہِ لٹہِ تِہُنٛد نامِ مبارک بوٗزُتھ اور 999 لٹہِ پوٚرُتھ، اکہِ لٹہِ پوٚرُتھ نہٕ کینٛہہ، بخیل چھُکھ، کنجوس چھُکھ۔ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم، البخیل، أکِس جایہِ چھُ ابخل، سپرلیٹو، ساروی کھۄتہٕ بوٚڑ کنجوس، یُس میون نامِ مبارک بوزِ پتہٕ پرِ نہٕ درود۔ ییٚژِ لٹہِ بوزکھ تتہِ لٹہِ پٔرزِ۔ کیازِ أمِس پیغمبر سٕنٛدۍ چھِ ژےٚ بے شمار احسان۔ مول موج چھُ یوٗتاہ محسن تہٕ گریٹ تہٕ سرتاج، مگر مٲلِس تہٕ ماجہِ کھۄتہٕ چھِ ژےٚ، پننہِ پانہٕ کھۄتہٕ چھِ ژےٚ۔ النبی اولی بالمؤمنین من انفسہم وازواجہ امہاتہم۔ اللہ تعالیٰ فرمایہِ، یہِ چھُ تۄہہِ پننہِ پانہٕ کھۄتہٕ۔ کینٛہہ چھِ لیکھان صاد تہٕ عین، ییٚلہِ تِہُنٛد نامِ مبارک لیکھان۔ یہِ چھُ طالب علمن، سٹوڈنٹن خٲطرٕ خصوٗصی۔ بہت سارے طالب علم جب پیارے نبی صلی اللہ علیہ وسلم کا مبارک نام لکھتے ہیں تو صاد لکھتے ہیں۔ چھا لیکھان حض؟ بہٕ چھُس دپان یِم کلہٕ ولہٕ گژھن نہٕ لیکھٕنۍ۔ تِمن شوٗبیا صاد تہٕ عین؟ بہٕ چھُس دپان یہِ تہِ چھےٚ کنجوسی اور یہِ تہِ چھےٚ بدنصیٖبی۔ کینٛہہ چھِ ونان یہِ حض گوٚو ژھوٚٹ تہٕ شارٹ۔ دیٖنس منٛز چھا شارٹ حض؟ شارٹ واٹ کیٛاہ کرِ اتھ؟ یہِ چھُ پوٗرٕ لیکھُن حض۔ یِتھ کٔنۍ کینٛہہ چھِ لیکھان 786، دپان یہِ حض گوٚو نعوذ باللہ، نعوذ باللہ چھُس بہٕ پران، یہِ حض گوٚو نعوذ باللہ بسم اللہ، استغفر اللہ۔ ژٕ کیٛازِ چھُکھ نہٕ تلاوت وِزِ پران 786، کھٮ۪نہٕ وِزِ پران 786، اور ذبح کرنہٕ وِزِ پران 786؟ کیٛاہ بکواسا چھُ یہِ؟ اور گرٕ نیرنہٕ وِزِ پران 786؟ کجا بسم اللہ؟ اور یُس بسم اللہ الرحمن الرحیم پرِ، یِم چھِ 19 حروف، أمِس چھِ 190 ثواب، أکِس حرفس چھِ 10 ثواب۔ یِتھے کٔنۍ سلام گٔے سلام، یُس السلام علیکم ورحمۃ اللہ وبرکاتہ اکہِ لٹہِ پرِ، أمِس چھِ 30 ثواب۔ سنن ابی داؤدس منٛز چھُ صحیح حدیث۔ کجا سلام، کجا ہاے تہٕ ہیلو، کجا سلام، کجا اشارٕ ہاوٕنۍ، کجا سلام کرٕنۍ۔ وۄنۍ چھُ درٛامُت بیٛاکھ یتھ حض موبایلس پٮ۪ٹھ AA، خبر سمجھ آوا تۄہہِ حض؟ میسیج پٮ۪ٹھ لیکھان AA۔ یہِ کیٛاہ گوٚو AA؟ أمِس گژھِ واپس لیکھُن BB۔ یہِ کیٛاہ گوٚو؟ BB گوٚو بکواس، بکواس۔ یہِ کیٛاہ گوٚو AA؟ امام مالکس کوٚر أکۍ نفرن سوال، مےٚ حض اوس سوال پیوٗنٛتاہ۔ دوٚپُس، ییٚتہِ چھِنہٕ پیٖنٛتۍ ویٖنٛتۍ۔ یہِ چھُ اللہ تعالیٰ سُنٛد دیٖن اور مکمل تہٕ اکمل، ییٚتہِ چھِنہٕ پیٖنٛتۍ ویٖنٛتۍ۔ اَکہِ دۄہ چھُ مےٚ اکھ نفرا وَنان، مےٚ حض اوس مولوی صٲب جمعہ لاگُن، مےٚ دِتن جمعہ دۄہ مولوی پیوٗنٛتاہ اکھ۔ مولوی صٲبس تہِ پیٖنٛتۍ۔ ژےٚ چھے اَمی پیٖنٛتۍ پٔرمٕتۍ نکاح، ییٚمہِ سۭتۍ ژٕ حلال گوٚوُکھ؟ کینٛہہ کینٛہہ چھِ وَنان، مےٚ حظ زاو بَچہِ پیوٗنٛت۔ یہِ چھُ آرجِنل سٲنۍ رِیَلٹی حظ، الا ماشاء۔ بَچہِ پیوٗنٛت حظ زاو مےٚ۔ تٔمِس تھاو حظ ناو پیوٗنٛت۔ بیٚیہِ دِتَس پھۄکہٕ پیوٗنٛتاہ تہِ۔ پھۄکہٕ پیوٗنٛتاہ۔ قرآن کٮ۪ن حرفن چھُکھ ژٕ پیوٗنٛتاہ ونان، نعوذ باللہ۔ یہِ چھُ سسٹم، بیٚیہِ وے آف the life. یہِ تہِ کینٛہہ سا ژےٚ زندگی منٛز ضوٚرتھ چھی، سُہ چھُ ژےٚ اسلامس منٛز۔ یہِ چھُنہٕ مذہب۔ ٲخری کلام، صاد عین، یِم پیٖنٛتۍ ویٖنٛتۍ گژھن نہٕ لیکھٕنۍ۔ صحابی آسہِ رضی اللہ عنہ، ریت زاد نہٕ کینٛہہ۔ بزرگ آسہِ، ولی آسہِ، ریت تہِ ہایہِ نہٕ کینٛہہ۔ رحمہ اللہ۔ کُنہِ برٛہمن کتابن منٛز، یعنی مصادر چھِ برٛہم، بخاری، مسلم، ترمذی، ابو داؤد، نسائی، مسند دارمی وغیرہ، یعنی یِم مصادر، کُنہِ جایہِ وٕچھِو نہٕ تُہۍ یِم پیٖنٛتۍ حظ۔ تَتہِ چھُ سیوٚد آسان صلی اللہ علیہ وسلم، تَتہِ چھُ سیوٚد آسان رحمہ اللہ۔ اور قرآن مجیدس منٛز چھُ رضی اللہ عنہم۔ اور ییٚلہِ پیغمبر سُنٛد ناو ہٮ۪مو، عین نہٕ حظ کینٛہہ، علیہ الصلوۃ والسلام۔ بہٕ کرٕ اختتام یتھ حدیث شریفس پٮ۪ٹھ۔ سورُے حدیث ونہٕ نہٕ بہٕ وٕنکیٚس، اکھ کتھ ونہٕ بہٕ امہِ منٛز، نتہٕ لگہِ اتھ حدیثس برابر اکھ جمعہ۔ حدیث ابی ابن کعب، عرض کوٚرُن، یا رسول اللہ، بہٕ حظ تھاوٕ ہا راتس منٛز رٲتۍ ہُنٛد اکھ حصہٕ درود خٲطرٕ۔ فرموس، اگر زیادَے پہم کرکھ، مےٚ کُن تھاو حظ ٹاٹھیا۔ بہٕ حظ تھاوٕ تیٚلہِ نٮ۪صٕف، اور اگر زیادَے پہم تھاوَکھ۔ صحیح حدیث مبارک چھُ۔ عرض کوٚرُن، بہٕ حظ تھاوٕ تیٚلہِ ترٛیٚیو منٛز زٕ حصہٕ۔ اکھ گوٚو ون تھٲڈ، بیٛاکھ گوٚو تھرٛی ٹوٗ۔ یہِ چھُ وراثتس منٛز تہِ حظ اہم نۄقطہٕ۔ عرض کوٚرُن، تیٚلہِ حظ پرٕ بہٕ سٲرسٕے راتس درود۔ یہِ چھُ عظیٖم دعا، عظیٖم وظیفہٕ۔ فرمووُس، عرض کوٚرُن، بہٕ حظ پرٕ تیٚلہِ سٲرسٕے راتس درود۔ اذن یغفر ذنبک و یکشف ہمک۔ الفاظ مقدسن کٔرِو تُہۍ غور۔ فرمووُس، تیٚلہِ کٔری اللہ تعالیٰ گۄنہن مغفرت۔ ییٚلہِ بسترس منٛز آسکھ نا یِوان، یہِ ڈٲلۍ ٲسۍ یاد تھاوان۔ ییٚلہِ گرِ آسکھ نیران، یہِ ڈٲلۍ ٲسۍ یاد تھاوان۔ کاروبارس منٛز درود ٲسۍ زبانہِ پٮ۪ٹھ تھاوان۔ پننہِ جایہِ ٲسۍ پران۔ بیٚیہِ کٔری اللہ تعالیٰ چٲنۍ سٲری غم تہِ ہم دوٗر۔ کمہِ سۭتۍ؟ امیُک معنی گوٚو بڑٮ۪ن بڑٮ۪ن ٹینشنن چھُ علاج اللہم صل علی محمد و علی آل محمد پرُن۔ اللہ تعالیٰ ہس منٛگو دعا، اللہ تعالیٰ بنٲوِن أسۍ پننِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدۍ وفادار، پنٕنۍ وفادار، تِہنٛز حق ادٲیی دِیِن کرنُک توفیق۔ پروردگارا، یہِ موسم بناو سانہِ خٲطرٕ رحمت۔ أسۍ چھِ پننٮ۪ن گۄنہن مغفرت منٛگان۔ سانٮ۪ن گۄنہن کر مغفرت۔ أسۍ چھِ ژےٚ برونٛہہ کنہِ معٲفی تہٕ توبہٕ کران۔ اللہ، یہِ موسم بنا رحمتُک موسم، سہلاب نِش رچھ، اور بڑِ سہلاب نافرمٲنی نِش رچھ۔ اللہ، سانٮ۪ن زٔمیٖنن کر رٲچھ، سانٮ۪ن بلادن کر رٲچھ، سانٮ۪ن مالن کر رٲچھ، سٲنِس عیالس کر رٲچھ، بڑِ پایہِ کر سٲنِس ایٖمانس رٲچھ۔ اللہ، اسہِ سارنٕے کر پنٕنۍ رٲچھ تہٕ رفاقت۔ پروردگارا، اسہِ سارنٕے کر گۄنہن مغفرت۔ بیٖروَس منٛز اوترٕ یُس بوٚڑ حٲدثہٕ گوٚو راجوری منٛز، آنن فانن پیٚیہِ سٲرٕے کمپلیکس پتہ۔ یِم چھِنہٕ صرف وٕچھِنۍ حظ، آز پیوٚو سُہ کمپلیکس، اللہ تعالیٰ کٔرِن تِمن نعم البدل عطا۔ مگر پگاہ ما آسہِ میٲنۍ وٲرۍ؟ اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ دِیِن سُدھرنُک توفیق، سٲنۍ زندگی بنِن اسلام۔